اوکے۔ آداب ناظرین، سینس منٛز چھُ تُہُنٛد استقبال۔ آز کرناوو أسۍ أکِس نٔیِس پروگرامس منٛز تۄہہِ أکِس نٔیِس کلاکارس سۭتۍ مُلاقات۔ چوٗنٛکہِ آز چھِ اَسہِ سۭتۍ خورشید احمد شاہ عرف خورشید دلبر، یِمن المعروف جج بچہِ تہِ چھِ أسۍ وَنان۔ تہٕ آز چھِ اَسہِ یِم اَسہِ سۭتۍ جُڑیمٕتۍ سٲنِس یَتھ پروگرامس منٛز۔ چوٗنٛکہِ أسۍ چھِ ہر ہفتہٕ تۄہہِ نِش اکھ کلاکار اَنان، اکھ میوٗزِشن اَنان، سُہ میوٗزِشن اَنان یُس خاص کر کٔشیٖرِ ہٕنٛدِس تَتھ موسیٖقی سۭتۍ واقعی جُڑِتھ چھُ، یُس رِیَلٹی منٛز، اصلیتس منٛز کٔشیٖرِ ہُنٛد میوٗزِک اوس۔ تہٕ آز کرو أسۍ خورشید صٲب سۭتۍ کتھ، زانو أہٕنٛز سوانحِ حیات کیٛاہ چھِ۔ خورشید صٲب، تُہُنٛد چھُ استقبال سینس منٛز۔ السلام علیکم، خیر مقدم چھُ تۄہہِ۔ خورشید صٲب، میون اکھ خاص سوال تُہُنٛد پٮ۪ٹھ کہِ امہِ برونٛہہ کہِ أسۍ کرو یہِ پروگرام مزید شروع، تہٕ گۄڈٕ یہِ چھِ یژھان أسۍ زانُن تۄہہِ مُتعلِق کہِ تۄہہِ کِتھ پٲٹھۍ گوٚو رُجحان، تُہٕنٛز زندگی کیٛاہ روٗد، خاص وۄستاد کُس روٗد تُہٕنٛزِ لایفہِ منٛز، یا کِتھ پٲٹھۍ گوٚو میوٗزکَس کُن رُجحان؟ چوٗنٛکہِ أسۍ چھِ وٕچھان یہِ گام چھُ سورُے نووزمُت دَین اَمے سۭتۍ۔ یَتھ گامَس منٛز چھِ اکثر و بیشتر یُس ییٚمہِ گامٕچ بستی چھِ، یہِ چھِ أتھۍ سۭتۍ منسلک، چوٗنٛکہِ یَتھ گامَس منٛز چھِ واریاہ کینٛہہ ہستی تہِ منٛزرامٕژ، شاہ صٲب چھُ، حاجی غلام نبی بُلبُل چھُ، توشوٗ۔ تہٕ کیٛاہ چھُ تۄہہِ باسان پننہِ گامٕچ، تُہُنٛد یہِ ورثہٕ چھُ، اَتھ مُتعلِق کَرو أسۍ آز کَتھ، بیٚیہِ تُہُنٛد سوانحِ حیات کیٛاہ چھُ، تُہُنٛد سفر کِتھ پٲٹھۍ روٗد، تۄہہِ کِتھ پٲٹھۍ گوٚو رُجحان اَتھ میوٗزکَس کُن، اَتھ پٮ۪ٹھ کَرو أسۍ۔ اَسہِ حظ چھِ بِذٲتی یہِ گام یُس چھُ، یَتھ زَن بَٹسُم وَنان چھِ، تقریٖباً چھِ أسۍ سٲری یَتھ میوٗزکَس سۭتۍ وابستہٕ۔ اَسہِ اوس فادر تہِ یَتھ سۭتۍ، مےٚ چھِ پیٚتٕر خواجہ عبدالغفار شاہ، سُہ تہِ اَتھ سۭتۍ، کزن سون غلام نبی بُلبُل صٲب، اسد اللہ شاہ صٲب، غلام محی الدین شاہ، عبدالرشید شاہ، محمد سبحان شاہ، میکزِمم چھِ سٲری اَتھ سۭتۍ وابستہٕ۔ سون گرٕ روٗد زیادٕ پَہنَس یَتھ سۭتۍ وابستہٕ۔ تہٕ اَسہِ اوس فادر گٮ۪وان تہٕ بہٕ اوسُس تَمہِ وقتہٕ فِفتھَس منٛز پَران۔ بہٕ اوسُس ڈِنگی بچہ مِڈل سکوٗل پَران۔ تہٕ فادرَن میٛٲنۍ بوٚر یوٗوانی فارم، سُہ گوٚو تَتہِ سِلیکٹ۔ تہٕ تٔمی کوٚر مےٚ، دوٚپُن، "ہے، ژٕ گژھ مےٚ سۭتۍ۔" تہٕ ییٚمہِ ساتہٕ حظ بہٕ تور ووتُس ریڈیو کشمیٖر، تہٕ اَتہِ اوس مجیٖد مسروٗر صٲب تَمہِ دۄہ پرٛوڈیوٗسر۔ تٔمۍ ییٚلہِ بہٕ وٕچھنَس لۄکُٹ بَچہٕ، تہٕ سُہ گوٚو بَڑٕ مُتٲثِر، تہٕ پٮ۪ٹھٕ ٲس مےٚ زٲیِج آواز تہِ۔ دوٚپُن، "ہے، میون اَکھ کلام گٮ۪و سا ژٕ۔" گٮ۪ونوونَس حظ بہٕ اَکھ کلام تہِ تَمہِ وقتہٕ۔ آز تہِ روٗدُس اِنتظار سُہ اکھ ما۔ تہٕ اَتے پٮ۪ٹھ گوٚو مےٚ یَتھ میوٗزکَس سۭتۍ لۄے کھۄے۔ تہٕ اَمہِ پَتہٕ اوسُس بہٕ سکوٗل پَران ڈیٚنگی بَچہ، تہٕ اَتہِ اوس اَسہِ پروگرام اَکھ، اَسہِ اوس آرگنایزر کَران سُہ ڈیٚنگی بَچُکُے اَکھ، تہٕ تَتہِ دیُت مےٚ پَتہٕ پروگرام۔ اَمہِ پَتہٕ تھوڑا گٔے مُشکِلات کٔشیٖرِ منٛز پٲدٕ، تہٕ پَرُن وَرُن تہِ روٗد بالایہِ تاخٕے۔ تہٕ اَمہِ پَتہٕ روٗدُس بہٕ وابستہٕ ییٚتھۍ فنَس سۭتۍ۔ آز گٔے مےٚ تقریٖباً 25 ؤری۔ تہٕ اُستاد چھُ مےٚ پَننُے فادر حبیب اللہ شاہ صٲب۔ تَمہِ پَتہٕ روٗدُس بہٕ منظوٗر احمد شاہَس سۭتۍ، سُہ روٗد مےٚ اُستاد۔ تَمہِ پَتہٕ غلام رسوٗل اہنگر صٲب، سُہ تہِ روٗد مےٚ وۄستاد۔ غلام نبی بُلبُل صٲب، یہِ تہِ روٗد مےٚ وۄستاد۔ تہٕ پَتہٕ روٗد مےٚ یہِ کینٛژَس کالَس سۭتی تہِ غلام نبی بُلبُل۔ تہٕ بیٚیہِ چھِ مےٚ بیٛاکھ چیٖز کَتھ وَنٕنۍ، دیرِنۍ سۭتی میون مُشتاق احمد شاہ، عبدالرحیٖم شاہ، یِمو دیُت مےٚ واریاہ ساتھ یَتھ میوٗزکَس منٛز تہٕ پَکنووُس برٛونٛہہ۔ خورشید صٲب، أسۍ چھِ وٕچھان وٕنکیٚنَس چھُ تُہُنٛد اَکھ الگ ناو، اَکھ الگ مقام کوٚروٕ تۄہہِ حٲصِل۔ چوٗنٛکہِ واریاہ تہٕ اگر أسۍ وٕچھو، اگر نہٕ یَتھ میوٗزکَس چھِنہٕ وٕنکیٚنَس کٔشیٖرِ منٛز وۄتھٕ بوو کینٛہہ، مگر اگر ییٚتھی گامَس منٛز وٕچھو، تیٚلہِ چھِ کَمپِٹِشَن واریاہ۔ بے شک، بے شک، آ۔ کیٛازِ واریاہ چھِ ییٚتھۍ سۭتۍ مُنسلِک، چوٗنٛکہِ اَہَن حظ، اَہَن حظ۔ اَتھ منٛز چھِنہٕ کانٛہہ شک کہِ کٔشیٖرِ ہُنٛد وٕنکیٚنَس گورمٮ۪نٛٹ تہِ چھِنہٕ اَتھ وۄتھٕ بوو دِوان کِہیٖنۍ۔ کہیں نہ کہیں لُکَن منٛز تہِ چھُ یہِ میوٗزِک درٛامُت وۄنۍ۔ چوٗنٛکہِ یہِ میوٗزِک یُس چھُ، یہِ چھُ پَتہٕ کُنہِ نَتہٕ کُنہِ جایہِ تصوفَس سۭتۍ تہِ جُڑان۔ تہٕ اکثر یِم تصوف سَمجھان چھِ، تہٕ تِم چھِ یَتھ میوٗزکَس تہِ سَمجھان وٕنکیٚنَس۔ نَتہٕ چھِ وٕنکیٚنَس نوٚو نوٚو اِنسٹرٛوٗمٮ۪نٛٹ چھِ بَجان سورُے۔ اَہَن حظ۔ مگر کَمپِٹِشَن تہِ چھِ کُنہِ، مطلب، ییٖتاہَس منٛز، یِژھ ینٛگ ایج منٛز چھِ کینٛہہ گِنے چُنے تہِ یَتھ گامَس منٛز یِم باقٕے، چوٗنٛکہِ میوٗزِشَن چھِ سٲری، فی کٲنٛسہِ چھِ الگ الگ صلٲحیت، مگر گٮ۪وان چھِو تُہۍ پانہٕ۔ بیٚیہِ چھِ کینٛہہ اَکھ زٕ ییٚتہِ گٮ۪وان، باقٕے صرف اِنسٹرٛوٗمٮ۪نٛٹ بَجاوان۔ اَہَن حظ، اَہَن حظ۔ تہٕ کیُتھ محسوٗس گژھان تِژھ گرن؟ مےٚ حظ چھِ واریاہ فیٖل گژھان، کیونکہِ ییٚتہِ چھِ بہلہِ پایہِ اُستاد روٗدۍمٕتۍ سٲنِس گامَس منٛز، تہٕ بیٚیہِ تہِ چھِ نٔے نٔے تیار گژھان۔ خۄداے دِنکھ کامیٲبی، کامیٲبی دِنکھ پروردگار۔ بہٕ چھُس پننہِ جایہِ بَڑٕ فخر محسوٗس کران کہِ میون ناو چھِ ہٮ۪وان کانٛہہ۔ بِلکُل۔ بہٕ تہِ چھُسا کٲنٛسہِ منٛز شُمار گژھان۔ بِلکُل۔ تہٕ اَمہِ علاوٕ ہٮ۪کہٕ بہٕ یہِ ؤنِتھ کہِ خۄداے چھُ پَکناوان پرٛٮ۪تھ کٲنٛسہِ۔ بیٚیہِ چھُ ییٚمہِ ساتہٕ اِنسان دِلہٕ سان کانٛہہ کٲم کَرِ، خۄداے چھُس مدد وقتہٕ وقتہٕ دِوان۔ اکھ سوال چھُس بہٕ کران فی کٲنٛسہِ فنکارس کہِ کیٛاہ باسان وٕنکیٚنَس یُس یہِ ییٚمیُک سُہ اگر أسۍ وٕچھو، یُس سُہ اَتھ اِمپاٹَنس، اہمیت ٲس اَمہِ برونٛہہ اَتھ میوٗزکَس، سۄ چھِنہٕ وۄنۍ روٗزمٕژ۔ نٔے نٔے اِنسٹرٛوٗمٮ۪نٛٹ چھِ بَجاوان تہٕ نٔے نٔے لٔڑکہٕ یِمَن آواز تہِ چھِ ٹھیٖک، مگر تِم چھِ سُہ نوٚو نوٚو اِنسٹرٛوٗمٮ۪نٛٹ کران استعمال۔ کیٛاہ اَمہِ سۭتۍ ما چھُ سٲنِس ورثَس خطرٕ، یُس اَسہِ کٔشیٖرِ ہُنٛد سُہ وراثت ٲس، یہِ فن یُس اوس، یہِ چھُ اَسہِ نِش ہٮ۪وان وۄنۍ دوٗر گژھُن؟ اَتھ بچاونہٕ خٲطرٕ تُہۍ کینٛہہ سرکارَس اپیٖل کران یا تۄہہِ پانہٕ یِم اقدامات چھِ کٔرمٕتۍ، تِم ؤنِو تُہۍ سانٮ۪ن ناظریٖن۔ أسۍ حظ چھِ، اَسہِ ووٚن بار بار، چھِ أسۍ وَنان اِنٹروِوَن منٛز کہِ یُس زَن یُس مغربی موسیٖقی ژایہِ یَتھ کٔشیٖرِ منٛز، یُس اَسہِ پَنُن فوک چھُ کٔشیٖرِ ہُنٛد، أسۍ چھِ کَران اپیٖل لُکَن کہِ پَنُن وراثت پَکنٲیِو، اَتھ مہ واتنٲیِو زَکھ کینٛہہ۔ أسۍ چھِ گورمٮ۪نٛٹَس تہِ اپیٖل کَران کہِ یَتھ سٲنِس فَنَس گژھِ نہٕ زَکھ واتُن، کیٛازِ یُس یہِ کٲشُر چھُ، فوک چھُ، اَتھ چھِ الگٕے سرود۔ یُس زَن ہُہ ویسٹٲرٕن ٹایپ سُہ کانٛگو وانٛگو بَجاوُن چھُ، مےٚ چھُنہٕ باسان سُہ کیٛاہ چھُ یَتھ سۭتۍ میچ گژھان۔ کیٛاہ سرکار یِم اقدامات وٕنکیٚنَس یہِ کٲشِر موسیٖقی بچاونہٕ خٲطرٕ چھِ تُلان، تُہۍ تِمو سۭتۍ مطمئن؟ مےٚ چھُنہٕ باسان کیٛاہ مطمئن چھِ أسۍ، کیٛازِ چوٗنٛکہِ تۄہہِ وٕچھِو پٔتمیو ایامو 30 ؤری گٔے کٔشیٖرِ منٛز تِم حالات تہِ کہِ سٲنِس کارَس پٮ۪ٹھ پیوٚو زیادَے اثر۔ مگر شُکُر ثنا رب العالمیٖنَس کُن، أسۍ چھِ یہِ کار پانہٕ پَکناوان۔ ییٚتہِ اگر گورمٮ۪نٛٹ اِدارٕ أسۍ وٕچھو، ڈِپارٹمٮ۪نٛٹ آف اِنوارَنمٮ۪نٛٹ چھُ، سُہ چھُ أتھۍ سۭتۍ رِلیٹِڈ۔ بِلکُل۔ وارٕ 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 گٔے تَتہِ یہِ وِنٛگٕے ختم حظ۔ کلچر وِنٛگ ٲس تَتہِ، بِلکُل۔ تَتہِ ٲسۍ بہلہِ پایہِ آرٹِسٹ۔ مےٚ چھُنہٕ باسان تَتہِ کیٛاہ روٗد وۄنۍ کینٛہہ۔ تہٕ گورمٮ۪نٛٹ گژھِ اَمہِ خٲطرٕ کانٛہہ اقدامات کَرُن، یُتھ زَن یہِ فن وۄپدِ بیٚیہِ، بیٚیہِ کَرِ ہے اَتھ کانٛہہ شروٗعات۔ ناظریٖن تہِ آسَن گٔمٕتۍ بے تاب تُہٕنٛز آواز بوزنہٕ خٲطرٕ۔ اَمہِ برٛونٛہہ کہِ أسۍ کَرو بیٚیہِ تہِ مزیٖد گُفتگوٗ، مگر کانٛہہ سُہ کلامہ یُس تۄہہِ خاص پانہٕ تہِ چھُو پَسنٛد سانٮ۪ن ناظریٖنَن خٲطرٕ؟ بہٕ حظ گٮ۪وٕ کلام رحیٖم صٲب، کیٛازِ اَسہِ چھُ سُہ رحیٖم صٲب، أسۍ چھِ علاقَے سُے تہٕ گۄڈٕ گٮ۪وٕ بہٕ سُے کلام۔ بِلکُل۔ حالال مدیا، مےٚ شال چھُ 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 وٕچھنہِ درٛایَس ہِلال، رَچھَم روزٕ سُماوَس۔ وٕچھنہِ درٛایَس ہِلال، رَچھَم روزٕ سُماوَس۔ وٕچھنہِ درٛایَس ہِلال، رَچھَم روزٕ سُماوَس۔ رَچھَم روزٕ سُماوَس، رَچھَم روزٕ سُماوَس۔ تُہۍ ما چھِو کینٛہہ شٲعری تہِ پانہٕ کران؟ نہ حظ، بہٕ چھُس نہٕ پانہٕ شٲعری کران کینٛہہ تہٕ البتہٕ کٲشُر چھُس پران۔ پران تہٕ لیکھان تہِ، آ۔ تہٕ کٲشُر کِتھ پٲٹھۍ ہیٚچھِو تۄہہِ پَتہٕ یہِ پَرُن؟ کیونکہِ تَمہِ دۄہ ٲس نہٕ سکوٗلَس منٛز پَرناوان کِہیٖنۍ۔ مےٚ اوس فادرَس سَخ شوق کہِ یہِ گژھِ کٲشُر ہیٚچھُن۔ گَرے ہیٚچھِو تُہۍ؟ پَتہٕ بہٕ اوسُس قرآن شریٖف پَران۔ اَسہِ چھِ ییٚتہِ ہمساے گام روژ، تور اوسُس بہٕ گژھان قرآن شریٖف پَرنہِ۔ تہٕ تَمی وساطت ہیوٚچھ مےٚ پَتہٕ کٲشُر۔ کٲشُر تہِ، آ۔ مےٚ اوس ذہن بَڑٕ اوکُن، پَرنَس کُن اوس مےٚ سَخ ذہن۔ تہٕ پَتہٕ اوسُس بہٕ گَرِ لیکھان۔ مول اوس مےٚ وَنان، "یِتھ کٔنۍ، یِتھ کٔنۍ کَر"، تہٕ بہٕ اوسُس لیکھان۔ تہٕ کیُتھ محسوٗس گژھان یہِ، چوٗنٛکہِ تصوف چھِ أسۍ وٕچھان، تُہۍ چھِو کلامِ رحیم صٲب گیوٚو تۄہہِ وۄنۍ۔ اہن حظ۔ تہٕ یِم صوٗفی بُزرگن ہُنٛد یا صوٗفی شٲعرن ہُنٛد یہِ کلام گیٚوِتھ، تۄہہِ باسان کہِ اکھ الگ روحٲنیت چھِ کینٛہہ محسوٗس گژھان؟ روحٲنیت حظ، ژٕ کیٛاہ وَنان چھُکھ؟ کٲشُر یُس چھُ یہِ کلام رحیم صٲبُن چھُ، یا شمس صٲب فقیٖرُن چھُ، احمد صٲب بٹوٲرِیُن چھُ، نعام صٲب چھُ، سۄچھ صٲب چھُ۔ یُتھُے یہِ کلام چھُ اِنسان بوزان، أنٛدرٕ چھِ دِلَس لگان تھپھ۔ چوٗنٛکہِ وٕچھِو، چوٗنٛکہِ اَسہِ ٲسۍ اَکھ سٲتھی اَکھ، سُہ اوس اکثر بیشتر ٲسۍ تِم یی فرماوان کہِ ییٚلہِ ہسا أسۍ یہِ صوٗفی کلام بوزان چھِ یا گٮ۪وان چھِ، تہٕ اِنسان چھُ پانَے بَنان ڈِسپٕلِنڈ۔ بے شک، اَہَن حظ، تہٕ اَہَن حظ۔ مگر لُکَن منٛز چھُنہٕ یہِ خیال کَنسیپٹ کینٛہہ۔ تہٕ تُہٕنٛز کیٛاہ میسیج چھِ، چوٗنٛکہِ وٕنکیٚنَس یُس یہِ صوٗفی کلام چھُ سَمجھُن تہٕ مُشکِل، اگر أسۍ وٕچھو، یہِ نَیہِ جنریشن چھُنہٕ بِلکُل شاید سَمجھ یِوان کینٛہہ۔ تہٕ کیُتھ کانٛہہ، مطلب، تَمہِ آیہِ کینٛہہ کلام گٮ۪وُن پَتہٕ یُتھ یہِ لُکَن سَمجھ یی، تَمہِ خٲطرٕ پَزِ ہا کینٛہہ کلچرل اکیڈمی تَمہِ آیہِ کینٛہہ کَرُن؟ چوٗنٛکہِ أسۍ چھِ وٕچھان تَمہِ آیہِ چھُنہٕ سُہ وۄتھٕ بوٚد تہِ میلان کِہیٖنۍ، یہِ گورمٮ۪نٛٹ تہِ چھُنہٕ سُہ وۄتھٕ بوٚد دِوان کینٛہہ۔ تۄہہِ کیٛاہ چھُ، تُہٕنٛز کیٛاہ اپیٖل چھِ گورنر انتظامیہس وٕنکیٚنَس؟ أسۍ حظ چھِ یِہوٚے اپیٖل کران کہِ یُس زَن یہِ صوٗفی کلام چھُ، مےٚ باسان یہِ گوٚژھ، کٲشُر چھُ اَسہِ پرناوان ییٚتہِ، مگر یَتھ یہِ صوٗفی کلامَس گژھِ بَڑٕ وۄپدو میلُن۔ چوٗنٛکہِ أسۍ چھِ گورنر انتظامیہس اپیٖل کران کہِ اَسہِ دِتو ترجیح یَتھ کٲشِر زبٲنی زیادٕ پَہنَس۔ زَن أمِس یہِ چھُ وراثت سٲنۍ۔ یہِ چھُ وراثت، أمِس بَچَس بَچَس سٲنِس تَرِ فِکرِ یہِ کٲشُر چھُ کیٛاہ۔ وٕنۍ اوسُس بہٕ کلامِ رحیٖم صٲب پَران، مطلب، أکِس بَچَس یا أزکِس جنریشن تَرِ نہٕ یہِ فِکرِ، یہِ أمۍ کیٛاہ ووٚن یہِ۔ تِکیٛازِ تَرِ نہٕ تٔمِس فِکرِ؟ اَمہِ خٲطرٕ چھُ آسان رہبر کَرُن۔ رہبر۔ تیٚلہِ تَرِ تٔمِس فِکرِ۔ کیٛازِ دَپان چھِنہ، ییٚلہِ کٲنٛسہِ چھی پیٚیہِ، پَتہٕ چھِ تَران تٔمِس فِکرِ۔ چوٗنٛکہِ یہِ چھُ سورُے گام چھُ مُنسلِک أتھۍ سۭتۍ، تہٕ تُہۍ کِنۍ گورنر انتظامیہس اپیٖل کران کہِ ییٚتہِ گژھِ کینٛہہ کلچرل اکیڈمی آسٕنۍ، تاکہِ یِم نٔے نٔے چھِ، تُہۍ ہیٚچھنٲیِو تِم، چوٗنٛکہِ یہِ چھُ اکھ، تُہۍ چھِو اَسہِ نِش اکھ ایسیٹ۔ تہٕ خبر یہِ ما گژھِ پتہٕ ختم۔ چوٗنٛکہِ أسۍ چھِ وٕچھان، اَمہِ برونٛہہ ٲسۍ زیادٕ بٔڑۍ بٔڑۍ فنکار چھِ، آز چھِنہٕ تیٖتیٛاہ مُنسلِک یَتھ سۭتۍ کِہیٖنۍ۔ یہِ گام چھُ، مطلب، اَسہِ چھُ خۄداے سُنٛد کرم چھُ، یہِ گام چھُ وٕنہِ اَتھ سۭتۍ مُنسلِک۔ اَہَن حظ۔ تہٕ خبر اَمہِ پتہٕ ما آسہِ نہٕ نٔو جنریشن، گژھِ نہٕ یہِ چیٖز سمجھنہٕ کینٛہہ۔ تہٕ یہِ یُس یہِ پاس کٔرِتھ نیکسٹ جنریشن، اَمہِ خٲطرٕ گژھِ ہے کانٛہہ اقدام آسُن۔ تُہٕنٛز کیٛاہ، چوٗنٛکہِ واریاہو میوٗزِشنو کوٚر یِہوٚے مُطالبہٕ کہِ أسۍ چھِ گورنر انتظامیہس اپیٖل کران کہِ ییٚتہِ گژھِ ہے کینٛہہ یِژھ کلچرل اکیڈمی آسٕنۍ وغیرہ۔ تہٕ تُہۍ چھِو اَتھ سۭتۍ اتفاق تھاوان؟ اَسہِ حظ چھِ ییٚتہِ چلان کشمیٖر کلچر گروپ، اَمے خٲطرٕ تھایو اَسہِ یہِ۔ اَسہِ کریٛاو گورنمنٹس اپیٖل، اَسہِ کریٛاو ییٚتِکۍ یِم منسٹر ٲسۍ، یِم اَسہِ زِٹھۍ ٲسۍ علاقٕکۍ، MLA روٗدمٕتۍ چھِ، یِمن تہِ گٔیے أسۍ کہِ اَسہِ دِیِو اکھ ہال اکھ، کمیونٹی ہال، ییٚمہِ خٲطرٕ أسۍ، یُس أسۍ تھاوو اَمے خٲطرٕ، اَتہِ آسہِ یہِ بچہِ تہِ کران ریاض، اَتہِ أسۍ تہِ آسو کران ریاض، باقیس تہِ میلہِ اَمہِ سۭتۍ فٲیدٕ۔ مگر مےٚ چھُنہٕ باسان تِم کیٛاہ چھِ اَتھ پٮ۪ٹھ کانٛہہ غور فِکر کران، چوٗنٛکہِ واریاہ کوٗشِش کٔر اَسہِ۔ مےٚ چھِ پَننُے سٲتھی اَکھ، تُہۍ ٲسِو زانان، عبدالرشیٖد شاہ، تہٕ سُہ چھُ اَسہِ پریزِڈنٹ کشمیٖر کلچر گروپَس۔ اَسہِ کٔر واریاہ دورٕ دوٗپ اَمہِ خٲطرٕ، چوٗنٛکہِ أسۍ ٲسۍ اوترٕ تہِ أکِس میٖٹِنٛگ منٛز، تَتہِ تہِ دۄہرو اَسہِ یہِ کَتھ، اَسہِ دِتو، اَسہِ چھُ گام، یہِ ہسا چھُ سُہ گام ییٚتہِ زَن فنکارٕے یٲتۍ چھِ روزان۔ اگر بَچَس تہِ وَنو، اگر تُہۍ لۄکُٹ بَچہٕ تہِ ییٚتہِ وٕچھُن، کم سے کم آسہِ سُہ تہِ نٔٹِس سۭتۍ، باجَس سۭتۍ، کُنہِ نَتہٕ کُنہِ سۭتۍ زیرِ زیرِ کران۔ مگر یہِ روزِ ہے یہِ فن سون تیٚلہِ زَن ییٚلہِ اَتھ آسہِ ہے کانٛہہ ییٚتہِ تیُتھ ڈِپارٹمنٹا، مطلب، ییٚمہِ سۭتۍ ریاض گژھِ ہے، باقی چیٖز گژھن۔ مگر تَمہِ خٲطرٕ چھُنہٕ اَسہِ کانٛہہ اورٕ میلان مدد۔ چوٗنٛکہِ اُمید چھِ أسۍ کران گورنر انتظامیہ کرِ اَتھ منٛز مداخلت، چوٗنٛکہِ صوٗفی کلام گیوٚو تۄہہِ تہٕ نوٚو یُس میوٗزِک چھِ أسۍ، چوٗنٛکہِ أسۍ چھِ وٕچھان برونٛہہ کالہِ ٲسِو تُہۍ گژھان خانٛدرو منٛز تہٕ وغیرہ۔ اَہَن حظ۔ ییٚتہِ تۄہہِ شروٗعات کوٚروٕ تہٕ تَمہِ ٹایپُک کینٛہہ کلام۔ اَہَن حظ، اَہَن حظ، سانٮ۪ن ناظریٖن سماعت کٔرِو تُہۍ۔ اَہَن حظ۔ ژےٚ موٚنٛگتھم دِل مےٚ دیُتمَے، مےٚ نالُک چار مدنو، قسم چھی میانہِ وُرِش زنوار مدنو۔ پوشن کرے امبارو، پوشن کرے امبارو، پوشن کرے امبارو، پوشن کرے امبارو۔ چھُس گژھانَے۔ گاے چھُس وَدان، گاے چھُس اَسان۔ گاے چھُس وَدان، گاے چھُس اَسانَے۔ گاے چھُس وَدان، گاے چھُس۔ گاے چھُس۔ شُکریہ، شُکریہ۔ چوٗنٛکہِ یہِ کلام تہِ چھُو تُہۍ ییٚمہِ ٹایپُک تُہۍ چھِو گٮ۪وان، چوٗنٛکہِ برٛونٛہہ کالہِ ٲسِو تُہۍ خانٛدرَن منٛز گژھان، آز چھُنہٕ شاید تُہۍ گژھان کِہیٖنۍ، مگر گژھان حظ، مگر وۄنۍ منٛزٕ تہِ گژھان، منٛزٕ منٛزٕ چھُو گژھان، مگر آز چھُ چوٗنٛکہِ تُہۍ وۄنۍ کِتھ پٲٹھۍ پَنُن، چوٗنٛکہِ اب اِنسانَس چھِ زِندٕ روزنہٕ خٲطرٕ باقٕے چیٖز تہِ چھِ، گَرِ کُلی معاملات تہِ چھِ آسان، تہٕ کِتھ پٲٹھۍ چھُو پَنُن تُہۍ کران زِندگی بسر حظ؟ شُکُر تہٕ ثنا تَس رب العالمیٖنَس کُن، ییٚمۍ أسۍ پٲدٕ کٔرمٕتۍ چھِ تہٕ سُہ چھُ أسۍ پَکناوان، مگر بہٕ وَسان تَتہِ یِہوٚے کار چھِ أسۍ پَکناوان۔ خاص کُنہِ جایہِ تۄہہِ کانٛہہ بٔڑ ایچیٖومٮ۪نٛٹا تُہٕنٛزِ زِندگی ہٕنٛز، تُہٕنٛزِ زِندگی ہٕنٛز بٔڑ ایچیٖومٮ۪نٛٹ؟ چوٗنٛکہِ کٔشیٖرِ منٛز چھُ تُہُنٛد ناو، مگر خاص چھُ آسان کانٛہہ یادگار اِنسانَس سُہ پَل، کٔرۍتو سانٮ۪ن ناظریٖنَن سۭتۍ شِیر۔ بہٕ حظ اوسُس اَکہِ لَٹہِ، بہٕ اوسُس تِمَن دۄہَن ڈانسَر، نَژان اوسُس بہٕ غلام رسوٗل آہنگرَس سۭتۍ۔ بِلکُل۔ پَتہٕ اوس اَسہِ دہلی کمانی ہالَس منٛز پروگرام، تہٕ تَتہِ ٲسۍ واریاہ فنکار، بٔڑۍ بار فنکار ٲسۍ تَتہِ گُرداس پوٗرٕکۍ، باقٕے جایَن ہٕنٛدۍ تہِ ٲسۍ۔ تہٕ أتھۍ سۭتۍ چھِ مےٚ حظ کوٚر اَمہِ دۄہ اَتہِ گِلاس ڈانٕس، تہٕ واریاہ اَتہِ حظ آو اَسہِ واریاہ اَپرِشیٹ گٔے اَسہِ، تہٕ لُکو دیُت اَسہِ واریاہ ساتھ تَتہِ، تہٕ تَتیُک ڈایریکٹر یُس آو، تٔمۍ روٚٹنَس بہٕ، دوٚپُن، "ہے، ژٕ چھُکھ واریاہ اَصٕل ڈانٕس کَران، گِلاس ڈانٕس کوٚرُتھ ژےٚ۔" تہٕ پَتہٕ حظ تھوٚو تٔمۍ الگ پروگرام تہِ بیٚیہِ دۄہ۔ الگ۔ آ، واریاہ خۄش گٔے تِم تَتہِ۔ تہٕ شُکُر رب العالمیٖنَس کُن، ہر جایہِ روٗز عزتٕے۔ خاص کیٛاہ چھُو تُہۍ ییٚمہِ منٛز، چوٗنٛکہِ تُہۍ چھِو ووکَلِسٹ تہِ پانہٕ، مگر خاص کانٛہہ اِنسٹرٛوٗمٮ۪نٛٹ یُس تُہۍ پانہٕ زیادٕ بَجاوان چھِو؟ بہٕ حظ چھُس ہارمونِیَم تہِ بَجاوان، نوٚٹ تہِ چھُس بَجاوان بہٕ، تہٕ منٛزٕ چھُس بہٕ سارنٛگ سۭتۍ تہِ زیر زیر کَران۔ اَہَن حظ، آ۔ چوٗنٛکہِ ناظریٖن، اَسہِ سۭتۍ ٲس آز کَران خۄرشیٖد احمد شاہ صٲب کَتھ۔ چوٗنٛکہِ أسۍ چھِ یہِ پروگرام کَران، وۄتھ بوٚتھ دِنہٕ خٲطرٕ چھِ سٲنۍ ہر مُمکِن کوٗشِش روزان، یُس یہِ کٔشیٖرِ ہُنٛد میوٗزِک چھُ، یُس وٕنکیٚنَس زوال پذیٖر چھُ، آلموسٹ ہٮ۪وان گژھُن، چوٗنٛکہِ یَتھ سۭتۍ چھُنہٕ تیُتھ لُکَن تہٕ وۄنۍ لۄے کھۄے تیوٗت کِہیٖنۍ تہٕ، مگر سٲنۍ کوٗشِش تہٕ کاوِش چھِ یِہوٚے روزان کہِ أسۍ واتناوو تۄہہِ نِش تِم کلاکار یِم واقعی، یِمَن منٛز سُہ ٹیلنٹ موٗجوٗد چھُ اور یِم سانہِ کٔشیٖرِ ہٕنٛز موسیٖقی بچاونہٕ خٲطرٕ پَنٕنۍ زِندگی چھِ داوَس پٮ۪ٹھ لاگان۔ تہٕ نٔیِس پروگرامَس منٛز کَرو اِنشاء اللہ أکِس نٔیِس کلاکارَس سۭتۍ مُلاقات۔ توٚتام دِیِو اِجازت۔ السلام علیکُم۔